اگر تُہۍ تہِ یِمن غلطین ہٕنٛدۍ شِکار چھِو، تیٚلہِ ہیٚکہِ نہٕ تُہنٛز پریشٲنی تہٕ غُربت دوٗر گٔژھِتھ کینٛہہ۔ تِم کٕم غلطی چھےٚ، یتھ ویڈیوس منٛز زانو، تہٕ انشاءاللہ کرو أسۍ تِم غلطی دوٗر، تاکہِ اللہ تعالیٰ کرِ اسہِ پٮ۪ٹھ رحم۔ گۄڈٕنیتھ گژھِ تھاوُن یاد، غریٖبی تہٕ پریشٲنی چھُ دۄیو قٕسمو یِوان۔ یا چھِ آسان اسہِ گۄناہ، تِمن ہٕنٛز سزاہس منٛز چھِ یِم چیٖز اسہِ یِوان پٮ۪وان فیس کرٕنۍ، نتہٕ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان آزمٲیش۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ چھِ آزمٲیش آسان نیک لُکن۔ یِم نیک آسان، تِمن چھِ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔ لیکن یا اگر یُتھ سزا آسہِ گۄناہس پٮ۪ٹھ، تہٕ تیٚلہِ پزن اسہِ تِم گۄناہ، تِم غلطی سُدھارنہِ، تاکہِ اسہِ پیٚیہِ نہٕ یہِ چیٖز فیس کرُن کینٛہہ۔ ؤلِو زانو تِم کٕم غلطی چھِ۔ تِمو منٛز چھِ کینٛہہ گِنے چُنے مےٚ تھایمٕژ یتھ ویڈیوس منٛز ونٕنۍ، تہٕ تِم زانو۔ ییٚمہِ ساتہٕ أسۍ باتھ روٗمس منٛز، بیت الخلاہس منٛز اژو، تہٕ اسہِ پزِ ساروی برونٛہہ کرٕنۍ کٲم، یہِ نیت پرٕنۍ۔ نیت چھےٚ یِتھ پٲٹھۍ، بسم اللہ، اللہم انی اعوذ بک من الخبث والخبائث۔ ییٚلہِ یہِ پرو، ادٕ اژو أسۍ بیت الخلا یا باتھ روٗم۔ تہٕ ییٚمہِ ساتہٕ اندر اژو، کھووُر کھۄر ژانو أسۍ اور۔ اگر دٔچھُن کھۄر چھُ ژانہِ کانٛہہ، تہٕ یہِ چھُ سپدان گۄناہ گار۔ یہِ چھُ طریٖق سُنت تہٕ خلاف سُنت کٲم کران۔ تہٕ امہِ پتٕچ کٲم گٔے اکھ۔ نمبر 2، کھڑا روٗزِتھ پِشاب کرُن۔ کھڑا، اکھ مُسلمان گژھِ نہٕ قطعاً تہِ سُہ کُنہِ تہِ جایہِ، کانٛہہ تہِ جاے ٲسِن، سُہ گژھِ نہٕ تتٮ۪تھ کھڑا روٗزِتھ پِشاب کرُن کینٛہہ، کیازِ یہِ چھُ خلاف سُنت تہٕ بیٚیہِ چھُنہٕ مُسلمان سُنٛد طریٖقہٕ قطعاً تہِ۔ یُس غیرن ہُنٛد طریٖقہٕ آسہِ، سُہ چھُنہٕ قطعاً تہِ مُسلمان گژھِ نہٕ سُہ رٹُن کینٛہہ۔ نمبر 3، بیت الخلا یا باتھ روٗم، اتھ منٛز گژھن نہٕ کتھٕ کرنہِ کینٛہہ۔ چاہے سۄ نیت، اگر نیت تہِ آسہِ پرٕنۍ، سۄ تہِ گژھِ پرٕنۍ أنٛدرٕ دِلہٕ مٔنٛزی، تِکیازِ بیت الخلاہس منٛز چھِ قطعاً تِم الفاظ دۄہراوٕنۍ کینٛہہ۔ تہٕ یا دُنیٲیی کانٛہہ چھُ آسان باتھ روٗمس منٛز، سُہ چھُ آسان فون کران، یا چھُ آسان دۄیو سایڈو زٕ حمامس منٛز، ییٚمہِ ساتہٕ دۄیو سایڈو زٕ چھِ آسان دۄن باتھ روٗمن، یِم چھِ آسان تھدِ تھدِ کتھ کران۔ تہٕ یِم چیٖز، یہِ چھِ تِمو غلطیو منٛز یِمو سۭتۍ اَسہِ یہِ سزا چھُ میلان۔ نمبر 4، قبلٕکۍ طرفہٕ فرنٹ سایڈ یا بیک سایڈ کرُن، چاہے غسلس دوران یا استنجاہس دوران یا ییٚمہِ ساتہٕ بیت الخلاہس منٛز پنٕنۍ ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ آسو بِہِتھ۔ نہ گژھِ فرنٹ سایڈ گژھُن قبلس کُن، نہ گژھِ بیک سایڈ گژھُن قبلس کُن۔ امہِ پتہٕ تریو تۄہہِ پانے فکرِ اَسہِ کَمہِ طرفہٕ چھُ بِہُن۔ نمبر 5، اَسہِ چھُ آسان ریسنٹلی کینٛہہ کھیوٚمُت، تہٕ پتہٕ ییٚمہِ ساتہٕ أسۍ گژھو بیت الخلا یا باتھ روٗم، پتہٕ اگر اَسہِ کینٛہہ ٲسٕے منٛز چھُ آسان، أسۍ چھِ آسان ژاپان۔ نہ، ییٚمہِ ساتہٕ تہِ أسۍ ضروٗرت پیٚیہِ بیت الخلا یا باتھ روٗمَس منٛز گژھنٕچ، تَمہِ برونٛہہ آسو أسۍ کران پنُن ٲس صاف، تَمہِ برونٛہہ مۄکلاوان آسو أسۍ ٲسَس منٛز اگر کینٛہہ آسہِ کھیوٚن، سُہ آسو أسۍ مۄکلاوان، یہِ تَمہِ برونٛہہ آسو أسۍ مۄکلاوان سُہ چیٖز کھٮ۪تھ، یوٚتام نہٕ ٲس آسہِ گژھان بالکل صاف، توٚتام اَژو نہٕ بیت الخلاہَس منٛز یا باتھ روٗمَس منٛز کینٛہہ۔ تِکیٛازِ اگر اَتھ منٛز أسۍ یہِ کھٮ۪مو، یہِ چھِ سۄ غلطی، ییٚمہِ سۭتۍ اَسہِ اَمہِ گۄنہُک سزا چھُ میلان۔ آز خٲطرٕ یُتُے۔ انشاءاللہ بیٚکہِ ساتہٕ کرو بیٛاکھ ویڈیو۔ یہِ ویڈیو کٔرۍزیو باقین تام تہِ شیئر، تاکہِ سٲری گژھن زٲنیاب۔ باقٕے شُکریہ۔ السلام علیکم ورحمۃ اللہ۔